السلام علیکم دوستو، اُمید چھِ تُہۍ سٲری دوست ٲسِو ٹھیٖک۔ دوستو، یُس یہِ کُپوارہ ڈِسٹرکٹ ٹِک ٹاک گٔرل ٲس رٲومٕژ گرِ، پتہٕ دِژٕکھ تٔمۍ سٕنٛدیو گرِکیو اِنٹروِو، ووٚنُکھ سۄ ٲس بناوان ٹِک ٹاک ویٖڈیو، سۄ چھِ زیٖرا کٔمۍ تانۍ کٔرمٕژ کِڈنیپ۔ ٲخِر کار آیہِ اَسہِ نِش یہِ اِنفارمیشن کہِ سۄ چھِ لٔجمٕژ شاید اَتہِ، یہِ چھُنہٕ مگر 100% کٕلیر کینٛہہ، مگر وَنان چھِ سۄ چھِ آمٕژ ٹریس کرنہٕ۔ سۄ چھِنہٕ ٲسمٕژ ٹِک ٹاک بناوان کینٛہہ، کیازِکہِ ٹِک ٹاک چھِ آلریڈی بنٛد۔ سۄ چھِ ٲسمٕژ اِنسٹاہَس پٮ۪ٹھ ریٖل ویٖڈیو بناوان۔ بہٕ ہاوو تٔمۍ سٕنٛز اِنسٹاگرٛام ID، تٔمِس چھِ واریاہ کم فالوور، تُہۍ وٕچھِو یہِ۔ بیٚیہِ ہاوو بہٕ أمۍ سٕنٛدۍ ویٖڈیو کینٛہہ، اِنسٹا ویٖڈیو، تُہۍ وٕچھِو تِم تہِ، پتہٕ کرو أسۍ اَتھ مُتعلِق برٛونٛہہ کُن کَتھ۔ دوستو، تۄہہِ وٕچھِو یِم ویٖڈیو کِلپہٕ، وۄنۍ ٲسِو تُہۍ سونٛچان، أمۍ کیٛازِ چھِ اَتھ تھوٚمُت ساوُنٛڈ بنٛد؟ مےٚ چھُ اَتھ تَوَے تھوٚمُت ساوُنٛڈ بنٛد، کیٛازِکہِ اَتھ منٛز چھِ تھوڑا سانٛگ وغیرہ۔ باقٕے دوستو، أمِس چھِ یِہوٚے أمِس کورِ سانہِ طرفہٕ رِکویسٹ، یہِ ما بَنٲیِن وۄنۍ ویٖڈیو شیٖڈیو کینٛہہ۔ باقٕے دوستو، تۄہہِ کیٛاہ چھُ اَتھ مُتعلِق راے، تُہۍ ؤنۍزیو مےٚ کومٮ۪نٛٹ سیکشنَس منٛز ضروٗر۔ بیٚیہِ اگر تۄہہِ یہِ چَنَل سَبسکرایب کَران چھُ، یہِ چَنَل کٔرِو جلدی سَبسکرایب۔ وۄنۍ دِیِو مےٚ اِجازت، خُدا حافظ۔